السلام علیکم سارنٕے بالنٕے تہٕ ہُننٕے والن۔ خوش آمدید تُسو کھا ورلڈ ہسو چینلس پاتھ۔ انشاءاللہ آز کرم اس 4-5 ساسن وہرن سن ہسٹری سُن خلاصہٕ۔ کھا زیو تہٕ کھاشا قوم سن تاریخ یوان ساس بیدی وہرن پاتھی رنگل تس دیومس نظرِ آز۔ تہٕ انشاءاللہ شروع کرم ادٕ انشاءاللہ یہِ واتہِ پننہِ مقامس پاتھ یس ویڈیو منٛز۔ خۄداے سٕنٛدِ بابرکت نام سۭتۍ کرم شروع اس۔ دُنیاہس منٛز ہر اکھ زبان تہٕ تس چھُ پنُن اکھ ماضی، پنٕنۍ اکھ تاریخ۔ سارنٕے اگی مُہُن خۄدا تعالیٰ بناو تہٕ حضرت آدم علیہ السلام۔ خۄدا پھیلل تو حضرت آدم علیہ السلام دُنیاہس پاتھ۔ سُہ آو زبان گِنۍ کٔرۍ یور۔ تٔمۍ آو زبان گِنۍ کٔرۍ دُنیاہس پاتھ۔ تہٕ یِتھ گٔے پتہٕ وقتہٕ سۭتۍ سۭتۍ دوٚے زبان تہِ پیدٕ۔ یہِ چھُ تاریخ سُنٛد اکھ حصہٕ کہِ حضرت نوح علیہ السلام سٕنٛدِ وقتس منٛز آو سیلاب اکھ۔ پوٗرٕ دُنیا گوٚو تس سیلابس منٛز غرق۔ تہٕ تِم پننہِ تس کشتی منٛز تِم بچو تہٕ پانہٕ تہٕ تُہنٛد ایمان تہٕ پننہِ ساتھین سۭتۍ تہِ دوٚے۔ یِم جاناوار وغیرہ تِمن سۭتۍ۔ ییر آس آز راچھسم۔ یس ونم آز، یہِ چھُ کھاہستان۔ کھاہ تہٕ کھاہستان۔ کھاہ ییر ون چھِ سُہ جگہ۔ یہِ کھاہستان تہِ اوتھو تیٚلہِ تقریباً 4، 4.5 ساسن ورن اگی ییٚتٮ۪ن تہِ اوتھ سیلاب آمُت۔ یس بارس منٛز چھِ آسان ونان تہِ، اسماعیل اثری صاحب تِمو تہِ ونان چھِ کہِ جیولوجیکل سروے چھُ آسان یی ونان تہِ کہِ ییٚتہِ اوتھو سیلاب آمُت پتہٕ۔ ییٚتہِ اوتھ پنۍ سرسی، ییر آس آز ونان چھِ نیٖلہٕ، رامسو، کھیڑ، ژۄملس، ییٚتہِ اوتھ سرسی پنۍ پنۍ بھیرٕ، یہِ نا کٔشیٖر اوتھو پنۍ پنۍ بھیرٕ اوتھ۔ تہٕ پتہٕ گوٚو یس نِکاس پانے۔ تہٕ آز چھِ یس خاص یِوان وادی ونہِ سمجھ یِوان بنوچمُت چھُ۔ تہٕ چتر لیکھا زُتشی سُہ تہِ اکھ ہسٹورین، سُہ تہِ ونان تہِ کہِ حضرت آدم علیہ السلام سٕنٛدِ بعد ییٚلہِ حضرت نوح علیہ السلام سٕنٛدِ وقتس منٛز سیلاب آو تہٕ یہِ جوٚم کٔشیٖر آز ونہِ سمجھ یتھ سیلابس منٛز غرق گوٚمُت۔ ییٚلہِ سیلاب گوٚو اُتری، پتہٕ پیٚلل تہٕ حضرت نوح علیہ السلام پنٕنۍ نِکہٕ دُنیا سٕنٛدۍ الگ الگ جگہن پاتھ۔ تہٕ یس بارس منٛز چھِ یِوان تہِ آسان، مرحوٗم عبدالرحمن سہیل صاحب پننہِ کِتاب تواریخ علاقہ نیٖل منٛز۔ تِم چھِ وَنان تہِ، چاے نِکہٕ ہتا حضرت نوح علیہ السلام سٕنٛدِ۔ ہام، سام تہٕ یافِس۔ وۄنۍ چھُ ہام یو ہتا تِمو پیٚلل تہٕ پننہِ میلہِ ہِر بکن، ساوتھ ایشیا بکن، ییر آس آز راچھسم ہِنٛد بکن، یس منٛز کھاہستان تہِ وسو۔ سام یو تو سُہ پیٚلل تو تِمے پرشیا، فارس، ییر ایران چھُ آز، دُے شام چھُ تیور بکن۔ تہٕ چیوٗمہٕ تِمن نیُک یوتھو یافِس، سُہ پیٚلل تِمے چاینا بکن۔ ٹھیٖک چھا؟ تہٕ یور بکن، اچھا، سنسکرت یا بولہِ وننہٕ ییٚتہِ تیٚلہِ۔ تہٕ اَتھ چھِ سُم آز تہِ بال تہِ کہِ خاص یہِ پانٛژھ چھُ اثرات چھِ سنسکرت سن۔ یَنہٕ علاوہ یِتھُے تقریباً یہِ سیلاب سن ہسٹری، یۄس گٔے 4-5 ساس ؤرۍ گٔے اَسہِ تقریباً۔ تَمہِ پتہٕ چھُ آسان مِلتہِ خاشا سٕنٛدِ بارس منٛز نیٖلمت پُران، تَس تہِ گوٚو تقریباً 4500 ؤرۍ۔ خاشا سٕنٛدِ بارَس منٛز تہِ کہِ خاشا ہتا یہِ تہِ بَستہِ، یہِ تہِ بَستہِ۔ تہٕ مہابھارت منٛز تہِ چھُ، تَس تہِ گوٚو تقریٖباً 2,250 ؤرۍ، تَس منٛز تہِ چھُ خاشا سٕنٛدِ بارَس منٛز۔ خاشا آتھا یا وۄتھا راتھ ییٚتہِ، یہِ رَس حظ چناب ویلی یا دوٗرِ علاقہٕ وَنان چھِ زَن تَتھ راتھ۔ وۄنۍ آو کور پَتہٕ آو۔ یہِ اَکھ نظریہِ چھُ یہِ کہِ یہِ ایولیوشنری نظریہ یَس وَنان چھِ، ارتقائی نظریہ وَنان، سُہ وَنان چھُ یہِ اِنسان اوت آزُک، سُہ اوت پہلے افریقہ منٛز تیر پَتہٕ گوٚو سُہ پَتہٕ زٔمیٖن سۭتۍ دوٚیَن جایَن۔ تہٕ تیر پَتہٕ گوٚو تِم سینٹرل ایشیا، وسطی ایشیا، ییر ازبیکستان، قزاقستان چھُ آز، ترکمنستان۔ تہٕ وَن تہِ تیر پَتہٕ آو یا آز ییٚتہِ راتھ چھِ مانہٕ خاشاز یا اگیاتھا راتھ تہِ ییٚتہِ خاہستان یَس وَنان بَس۔ تیر پَتہٕ ہتا مانہٕ ییٚتہِ بَسنہٕ کِچَن رہنہٕ ییٚتہِ، ییٚتہِ۔ اچھا، یَنہٕ بعد بالمس کہِ یَو یوٗنانی ہتا یا گرٛیٖکس ہتا، تِمو تہِ چھِ یہِ آمتہٕ، تِمو تہِ چھُ راج گوٚمُت ییٚتہِ خاہستانَس منٛز۔ کمٕے وقتَس کِچَن، مگر تِمو تہِ چھِ آمتہٕ یہِ۔ یَس منٛز تہِ چھُ یہِ اَکھ اورل ٹریڈِشن کہِ وَن چھِ 4th century BC منٛز، ژورِم صدی قبل مسیح سٕنٛدِ تاریخ تہِ، تَس منٛز چھُ کہِ الیگزینڈر یہِ سکندر اعظم یَس وَنان چھِ آسان حظ، الیگزینڈر the great, تَمے کوٚر فتح ہیوٗ علاقہٕ یَتھ جوٚم کٔشیٖر وَنان چھِ آسان۔ تہٕ ییٚتہِ گوٚو یوٗنانَن سٕنٛد تِمَن اثرات مرتب۔ تہٕ تَس منٛز ٲس یہِ خاہستان تہِ آمُت کہِ خاہستان تہِ ٲس یہِ یوٗنانَن سٕنٛدِ قبضَس منٛز آمُت۔ یَس منٛز تہِ یہِ اَکھ چیٖز کہِ وۄنۍ چھُ یہِ نیٖل سُنٛد نام چھُ آز، یہِ نام چھُ یوٗنانَے دیُتمُت۔ یہِ ہسا وۄنۍ چھُ یہِ نہ تہِ، یہِ ہسا بیک گراوُنٛڈ تہِ ہسا ہِسٹری کہِ یوٗنان منٛز تہِ 4th century BC منٛز نیٖلی آو اَتھ أکِس جگہ سُنٛد نام تیر تہٕ تِمو وِہرٕ تہٕ تَسٕے جگہ سُنٛد نام رَچھنہٕ ییٚتہِ نیٖلیا، یَس آز نیٖل وَنان چھِ آسان۔ یہِ چھُ یہِ اَکھ نظریہ۔ کیٛازِ کہِ یَوٕ تہِ فاتحیٖن کٲنٛسہِ گژھ چھِ یا کٲنٛسہِ چھِ مایگریشن ہجرت کٔرِتھ گژھ تہٕ تِمو چھِ پَنُن آبائی یا پرٛانَن جدَن سُہ نام آسہِ، تِمو چھِ نَوِ جگہ پَتہٕ رَچھنہٕ تاکہِ یاد آسہِ زَن رہے آسان۔ گوٚو ٹھیٖک۔ یَنہٕ بعد یَس خاہستان وَنہِ سَمَس، یہِ چھُ روٗدمُت اثر بُدھ مت سُنٛد، بُدھزم سُنٛد۔ وۄنۍ تہٕ یہِ پیٖر پنچال یہِ اکھ پہاڑی سلسلہٕ چھُ، ییٚتہِ اوتُ بُدھ مت سُنٛد مذہب تہِ چلتی۔ یہِ چھُ تقریٖباً 4th century, 4th، 3rd، 2nd century BC سُنٛد، ییٚلہِ وۄنۍ تہِ اشوکا یہِ موریہ ایمپایر سُنٛد اوتُ، تیسو قبضہٕ تہٕ روٗل اوتُ، تیٚلہِ وۄنۍ تہِ بُدھزم اوتُ ییٚتہِ، یَس آز خاہستان وَنان چھِ آسان۔ تَمہِ بعد آیرِش لِنٛگوِسٹ گریرسن، سُہ چھُ وَنان تہِ آسان کہِ 9مہِ تہٕ 11مہِ یا صدی چھِ AD، یا حضرت عیسیٰ علیہ السلام سٕنٛدِ پیدایشہِ بعد سن چھُ یا AD 9مہِ تہٕ 11مہِ صدی، یَس منٛز ہسا گوٚو کہِ یا خاشاز ہتا یِوان وسطی ایشیا پَتہٕ یِہرٕ چناب ویلی منٛز، یَتھ آز ووٚن خاہستان وَنان۔ یَس مطلب چھُ، تِم چھِ أکی تہِ آمتہٕ، اِنہٕ موٗجوٗب تُسن مہابھارت منٛز چھُ یا گریٖک آو یِہرٕ، تِم چھِ أکی تہِ آمتہٕ۔ یہِ دویہ کیٛاہ اکھ لہر آے، یہِ تہِ 9مہِ تہٕ 11مہِ صدی منٛز آمٕتۍ، بقولِ گریرسن۔ اَتہِ چھِ اوتُ کھیٖژن دُسن أکی نوروز۔ البتہ یہِ چھُ اکھ یا زرتُشت، یہِ اکھ مذہب چھُ، تِمن تہوار چھُ یہِ۔ مگر ہسٹوریکلی اگر أسۍ بالم، یہِ چھُ دُیے تہِ سیلیبریٹ گوٚمُت۔ 20، 30، 40 ؤرین أکی اَتھ یِم کھاہ وَنہِ وال چھِ، یِم خاشاز چھِ، یِم تہِ اَتھ نوروز بناو تہٕ یِم اَتھ ویگن منٛز نِستہِ۔ تِہُنٛد پَلو شَلو، خوشی اَتھ آسہِ تہِ، نوروز چھُ آز۔ یہِ چھُ ایرانین کیلنڈر چھُ تہِ سُہ فرسٹ ڈیٹ، پہلے یہِ سُہ ریٖت سُنٛد۔ یہِ تہِ ہسا یِم کِس ویگن منٛز بناو تہِ کھالنُک، پیوٚن، ٹھیٖک چھا؟ یہِ نہ آسہِ سیلِبریٹ کرِ خاص حظ۔ وۄنۍ چھُ شاید یہِ گوٚمُت ناپید، یہِ گژھِ یہِ ٹریڈِشن۔ البتہ سینٹرل ایشیا منٛز ہسا دوٚے اکھ یا قبیٖلو تہِ سۄ قشقاے، قشقاے وَنان چھِ تَس۔ تہٕ قشقاے کوٗتاہ تہٕ تِمو نِش تہِ تیر پَہَن، تِمو گوٚو ایران، تہٕ خاشاز نِش تہِ تیر پَہَن، دۄیمہِ آو مایگریشن ویو منٛز، تِمو آو ہیٚرِ خاجستان۔ تہٕ قشقاے تِمو تہِ چھِ نوروز سیلِبریٹ کرتی تہٕ خاشاز تہِ چھِ نوروز سیلِبریٹ کرتی۔ یَتھ سۭتۍ سۭتۍ یا قشقاے چھِ تِموٕے زبان منٛز چھِ تُرکی سٕنٛد لفظ تہِ، ٹرکش لینگویج تہِ، یہِ ٲسٕے خاص زبان تہِ، یَتھ منٛز تہِ چھِ ٹرکش لفظ موجوٗد۔ بیٛاکھ مثال، یعنی کاشوٗ وَنان چھِ زَن کاشوٗ۔ وۄنۍ چھِ زَن چمچی وَنان تہِ، مگر اَصٕل کاشوٗ وَنان تہِ آسان مےٚ یَس۔ یہِ چھُ ٹرکش لفظ۔ تہٕ تِم چھِ سارے سینٹرل ایشیا پَتہٕ آمٕتۍ۔ آز تہِ ہسا گوٚو سینٹرل ایشیا سٕنٛز زبان چھِ زَن بالتی، تِم چھِ ٹرکش لینگویج سٕنٛز برانچ۔ یہِ یَتھ یہِ 9th to 11th century AD تک اَتھ، تقریباً 1000 ؤری گٔے۔ تہٕ یہِ تقریباً یَسٕے پیٖریڈ سٕنٛدِ بارَس منٛز چھُ وَنان تہِ کلہن آسان پننہِ کِتاب راج ترنگنی منٛز۔ سُہ چھُ وَنان تہِ یا خاشاز اَتھ یِوان تَران تہِ کٔشیٖرِ یَتھ وَنہِ سَمَس تَس نزدیٖک۔ تہٕ پَتہٕ چھُ وَنان تہِ سُہ کھاروان سُنٛد یُس قلعہٕ چھُ تَس بارَس منٛز تہِ۔ یا تَتھ اگر کانٛہہ ییٚتہِ کٔشیٖرِ پَتہٕ پناہ منٛگنہِ، تِم ہَتھ راتھ ییٚتہِ خاشا یِوان قلعن منٛز تہٕ خاجستان منٛز ہَتھ تِم پناہ منٛگنہِ۔ تہٕ دوٚیِم سُراغ چھُ، مطلب، یِم ییٚلہِ تہِ آسان، کلہن منٛز چھُ آسان۔ تہٕ تیٚلہِ اوس سنسکرت سُنٛد انفلوئنس کٔشیٖرِ منٛز، یہِ یَتھ ییٚتہِ زبان، رویل زبان یا انٹلیکچوئل لٹریری زبان ماننہٕ ییٚتہِ۔ مگر یَتھ منٛز تہِ اکھ کَتھ کہِ گریرسن وۄنۍ چھُ یہِ خاشا سٕنٛدۍ زِو اَتھی، سُہ چھُ 9th، 11th، 12th centuries یِوان بارس منٛز وَنتی۔ یِوان خاشان سٕنٛز زبان اَتھی، یہِ گٔے کُسے راے، یہِ آیہِ نہٕ اَتھی۔ مگر سُہ وۄنۍ چھُ یَتھ منٛز یہِ اکھ کَتھ کہِ تَتھ زبان منٛز اَتھ سنسکرت سٕنٛدۍ فیچرز تہٕ دوٚیِم اَتھ پرشین سٕنٛدۍ فیچرز۔ گریرسن سٕنٛدِ بارس منٛز یہِ اکھ کَتھ، مےٚ چھُ تُہُنٛد أکِس سۄ آیرِش لنگوِسٹ، سُہ آو نہٕ پانہٕ یور کِژھ خاہِستان۔ تٔمۍ پَلل تہٕ پننہِ کِژھ نفر یِرٕ۔ تٔمۍ آسہِ یہِ سوٗنٛچمُت کہِ یہِ زبان تہِ مۄکلہِ گٔمٕژ، خاص زبان، خاشا زبان یہِ تہِ مۄکلہِ گٔمٕژ۔ یہِ سُہ کوٚرمُت دیُتُتھ تٔمۍ تذکرٕ کِژھ تہِ پننہِ کِتابن منٛز۔ البتہ ریسنٹلی آسو یِم شکیل راہی سہیل پوری صاحب چھِ، یِمن چھِ آرٹیکلز لیکھمٕتۍ، ریسرچ آرٹیکلز، یَس پانہٕ کہِ خاہ لینگویج، خاہ زِو یُتھُے دوٚے، پرشین زِو یُتھُے دوٚے، سنسکرت زِو یُتھُے، یِمن منٛز کم کم مماثلت چھِ، کامنیلٹیز چھِ، خاص language and Persian language, Sanskrit language and Persian language، یِم چھِ یِمن آرٹیکلز، یِم گوٚژھن تُسن گوٗگل سٔرچ پَتہٕ میلہِ PDF منٛز۔ انشاءاللہ، بہٕ کَرٕ ڈِسکرِپشن باکس منٛز یہِ مینشن تہِ، تہٕ سُہ گوٚو پَتہٕ تہِ نیرِ کاپی پیسٹ کٔرِتھ سٔرچ کٔرِو گوٗگل پَتہٕ۔ سینٹرل ایشیا منٛز آسُن خاص وجوہات رہن منٛز تیٚلہِ جنگ اچھا گژھتی اچھا، تِمن ہسا قتل کرتی، باقی ہسا گژھتی قحط سالی یا ٲس وۄنۍ سم دعویٰ گژھا گژھتی۔ تہٕ ادٕ اوسُن تہِ یہِ نشتمت۔ تہٕ دعویٰ رُہن منٛز خاہِستان منٛز خاشان یِوان سیٖتۍ سیٖتی رُہن منٛز تقریباً۔ نہ پیٖر مشکوٗر صاحب چھِ یا فرسٹ خاہ ڈاکیومینٹڈ پویٹ چھِ، یِوان تہِ چھُ لیکھتمُت، یِوان داوگن پانٛت۔ ذیل گوٚو عالم دو باے ہو ہو، یِوان یہِ اکھ مصرٕ چھُ۔ تہٕ یہِ اوس تقریباً 11th، 12th century. تہٕ یَسٕے سینچری آس پاس ییٚلہِ خاشاز اوسُن آمُت سینٹرل ایشیا پانٛتہٕ ییٚتہِ خاہِستان کِچن۔ تہٕ یِم اوسُن پنجاب سٕنٛدۍ وَتہٕ آمتہٕ ییٚتہِ۔ تہٕ آز چھِ زَمَس پالتی کہِ خاص منٛز چھِ پنجابی زِو سٕنٛد تہِ اثرات۔ دوٚیہِ، یہِ اکھ چیٖز تہِ یہِ تہِ کہِ 19th century منٛز ییٚلہِ لاہور دربار اوس یا سِکھ دربار یَس وَنان چھِ، رنجیت سنگھ سُنٛد، تہٕ تیٚلہِ تہِ چھِ وَنان تہِ کہِ ہو سکتا ہے یہِ ما خاہِستان چھُ یا وَسُہ خاہ وَننہٕ والہِ علاقہٕ چھِ، یا ما اوسُن پننہِ قبضس منٛز رہنمت کینٛژھ وقتس۔ تہٕ ییٚمہِ نِش أگی تہِ اَتھ اَکھ کِشتواڑ کِنٛگڈم اَتھ تہِ اوسوُے قبضس منٛز تہِ رہن مت خاجستان سُنٛد علاقہٕ۔ تہٕ یہِ چھُ کِشتواڑ سُنٛد مینز قبضہٕ روٗدمُت خاجستانس پانٛت، مینز نہ روٗدمُت کِشتواڑ کِنٛگڈم سُنٛد۔ دوٚیہِ پنجابی سُنٛد یہِ اثر چھُ یَس پانٛت خاص یہِ پانٛت۔ یہِ چھُ اَدٕ تہِ آمُت، کیونکہ 1947 ییٚلہِ یَتھ ییٚتہِ پانہٕ مہانہٕ گژھنہٕ تہِ ہرٕ، پڑھاے سٕنٛدِ غرضہٕ سۭتۍ یا مُلازمت سٕنٛدِ غرضہٕ سۭتۍ یا کانٛہہ اقتصادی یا کانٛہہ کار کرنہِ یَتھ گژھِ تہِ نہ آسان، یۄس کار کرنہِ گژھِ چھِ۔ تہِ نیرِ تہِ یَتھ تِم شاید کینٛژھ الفاظ تیر پانٛت آن تہِ ییٚتہِ۔ تہٕ اَدَے چھِ گٔمتہٕ خاصیو منٛز تہِ پنجابی لفظ شٲمِل۔ یہِ نہ آسان یِم، یہِ نہ نوٗح تہِ، نوٗح۔ پنجابی منٛز چھِ نوٗح وَنان تہِ، سۄہ وَنان چھِ۔ یہِ نہ ترلہٕ تہِ نیرِ چھِ تَس منٛز تہِ۔ وۄنۍ اگر أسۍ بالم 13مہِ تہٕ 14مہِ صدی یِتھی، اینو ڈومینی، تقریباً 600-700 ؤرۍ، 700-800 ؤرۍ گی، یَس منٛز کوٗت سا گوٚو کہِ یَو منگول زَتھا یَو، یِم چنگیز خان دا، یَو نِستہٕ منگولیا پانٛت، یہِ چاینا تہٕ رشیا منٛز بکُن چھُ منگولیا، یہِ نِستہٕ ییٚتہِ پانٛت۔ تہٕ یَوَے کو مِلیا میٹ، یوٚتَتھ تہِ اِمپایر سا تہٕ یوٚتَتھ تہِ مہن اَتھ یَوَے پھیرٕ تہِ تباہی۔ سینٹرل ایشیا منٛز تہِ گوٚو یَوَے قبضہٕ۔ تہٕ ییٚتہِ پانٛت آسہِ لوگمُت یہِ اکھ نٔو ویو آسہِ خاشان سۭتۍ ییٚتہِ پَتہٕ نِستہٕ چھِ اَسہِ واتمٕتۍ خاجستان دوٚیہِ۔ چھِ اَسہِ دوٚیَن جگہن تہِ گٔمٕتۍ یہِ اکھ ویو آیہِ یِتھ۔ تہٕ سارنٕے لوگ ہیوٚر بکن چھکھ تیٚلہِ، یا خاش حظ چھِ، یعنی کہِ ایشیا بکن، ساوُتھ ایشیا بکن۔ تیر پانٛت منگول تِموٕے کوٚر ایکسپینڈ پنُن ایمپایر۔ وَنہٕ تہِ چھِ جموں کٔشیٖر یوت اوس، سُہ تہِ اوس تِمنٕے قبضس منٛز آمُت۔ اچھا، پنجاب تہِ وَنہٕ تہِ اوس آمُت۔ دلی ہٮ۪کہٕ ہا نہٕ تِم پار کٔرِتھ، تیرِ تہِ ہَتھا گٔمتہٕ۔ تَمیُک مطلب چھُ، تَس وجہ سۭتۍ تہِ چھِ مایگریشن گٔمٕتۍ منگول، تِمن ڈسٹرکشن تہٕ انویجنز کیو۔ یَس بعد چھِ زَن بال تہِ کہِ 16مہِ سینچری تہِ، تقریباً 500 ؤری گی۔ یہِ چھُ زَن تُہُنٛد اکھ ٹایم لاین وَنان تہِ، کِنہ چھِ خاش آز تہِ، خاص یِو کِنہ تہِ آز تام ڈیولپ گٔمٕتۍ۔ تقریباً 16مہِ صدی تہِ یَس وۄنۍ اختتامَس پانٛت گوٚو مُغلے حملہٕ کٔشیٖرِ پانٛت۔ تہٕ یَس یہِ آس پاس 16مہِ صدی سٕنٛدِ ٲخرَس پانٛت یا 17مہِ صدی سُنٛد شروٗعاتَس منٛز گوٚو یِوَے کِشتواڑ کِنٛگڈم اوس تَس پانٛت تہِ حملہٕ تہٕ تَس لٔنَے قبضہٕ کٔرِتھ۔ تہٕ آز چھِ آسان آز تہِ بال تہِ، کیٛازِکہِ آس پننہِ زِو منٛز بالم یہِ نہ مِجو تُسن أگی پٔرشِیَن سن چھِ یَس منٛز نقوٗش مِلۍ تہِ آسہِ زِو منٛز۔ سُہ وجہ تہِ اکھ تہِ مُغلن سٕنٛدۍ۔ دوٚیہِ کیٖژٕ ییٚتکہٕ خواہ نفر چھِ، یِہِنٛدِ تہِ تِمن چھِ پنٕنۍ پانس آز تہِ آسان مُغل۔ تہٕ کِژھ نہٕ کِژھ بیک آف the mind سُہ چیٖز تہِ رہہِ گٔمٕتۍ۔ تہٕ مُغل رہنہٕ تقریباً 18مہِ سینچری تام ییٚتہِ۔ وَنہٕ تہِ چھِ یہِ اکھ نٔو آباد کٲری گٔے شروٗع ییٚتہِ نیٖلہٕ منٛز، کیٛازِکہِ ییٚتہِ اَتھ تِم گھڑے کھچا مین ییٚتہِ، گھڑے کھچا یِم، گھڑے کھتا بُنیُل ییٚتہِ تہٕ گھڑے کھتا سیلاب ییٚتہِ، گھڑے کھتا داوگ ییٚتہِ، گھڑے کھچا جنگہٕ گژھٕ تہِ۔ وۄنۍ چھِ، یہِ چھُ اورلی وَنہٕ تہِ کہِ 18مہِ سینچری منٛز آو دوٚیہِ کوٹھ پانٛت ییٚتہِ نفر بسنہِ کِچن نیٖلہٕ منٛز۔ تہٕ نیٖلہٕ سٕنٛد کتھ تہِ آمتی تہٕ یِتھے چھُ رامیٖر بال یا ہنسراج ون چھِ یَس پرتن اگر بالمس پوٚر پوٚر گژھِ مون، ییٚتہِ چھُ ییٚتہِ کِشتواڑ۔ یہِ چھُ روٗدمُت یَسو حصہٕ تہِ کِشتواڑ سُنٛد، خاہِستان چھُ۔ تہٕ یہِ نیٖلہٕ سن یِم رایٹرس چھِ، تِموٕے کُن جموں چھُ خاص یہِ پانٛت۔ کیٛازِکہِ کیٖژٕ مہانہٕ چھِ ڈِسٹارٹ کرتی تِمن لیکھمٕژن کِتابن، تِمن لیکھمٕژن کِتابن۔ یہِ نا، اسبالم عبدالرحمن سہیل صاحب مرحوٗم، توٲریٖخ علاقہ نیٖل، تِمو چھِ تَس کِتابہِ منٛز لیکھتہِ کہِ یہِ زبان وَن چھِ، یہِ تہِ خاص زبان، یۄس چھُ خاص زبان آم پرٛون۔ تہٕ تِمو چھِ یۄس پہاڑی گروپ آف لینگویجز منٛز ترٛاوتھ۔ تِمو وَن چھِ یہِ زبان تہِ خاصن جگہن وننہٕ یِتھ، اس لیے ہسا گم نہٕ یۄس کہِ ییٚکِس علاقس تام محدوٗد کٔر کینٛہہ تہِ۔ نیرٕ اقبال نائک صاحب چھِ، پوگلی زبان کا صوتیاتی نظام، تِموے لیکھمٕتۍ کِتاب۔ وننہٕ والہٕ وَن چھِ بال سا یِموے لیکھمٕتۍ یہِ کِتاب، یۄس چھُ ٹایٹل یہِ۔ تٔمۍ اگر کھیل کر بولُن زیادٕ، پوٚرُن سُہ کِتاب، تَس منٛز چھُ دانہِ کہِ یۄس زبان سُنٛد پرٛون نام چھُ خاص زبان، خاص ہیوٗ۔ تہٕ یِتھی اکھ حقیٖقت۔ یہِ نیرِ محمد حسین نائک صٲب تھا۔ تٔمۍ تہِ خاص زبان پتہٕ تہِ اکھ نظم تہِ لیکھمٕژ، تہِ سو ٹائٹل چھُ خاص زبان۔ تہٕ یہِ چھُ حقیٖقت کہِ یِتھی نہٕ کانٛہہ نٔو زبان، یِتھی پرٛانہِ زبان۔ یَس علاوہ، جی ایم شاد صاحب، مولے ایکوان تہِ چھِ پننہِ کِتابہِ منٛز لیکھتٕے، ییٚتہِ کٲشرِ منٛز تہِ کِتاب لیکھمٕتۍ کہِ یَس نام چھُ زبان سُنٛد خاص زبان، خاص بوٗلۍ وَن چھِ۔ تَس یہِ نیرِ چھُ منشوٗر بانِحالی صاحب، بانِحال گیٹ وے آف کشمیر، تَس منٛز لیکھتٕے تِمو خاص زبان چھُ یَس نام۔ ییٚتھی 18 سینچری تام۔ تہٕ ییٚتہِ ہیٚکہِ یہِ تہِ آسہِ کہِ کٔشیٖرِ سن یہِ روٗل اَتھ آستی تِمن وَن تہِ سۄ ویلی گۄٹھو تہِ آستی، وادی کشمیر گۄٹھو تہِ آستی، تِمن تہِ پرگنہ آستی، یا پرگنہ ما کوہِس، یہِ خاصِستان تہِ آسی تَس منٛز۔ کٔشیٖرِ سُنٛد روٗل ما ییٚتہِ تہِ آسی یِمن علاقن پتہٕ۔ اچھا، کٔشیٖرِ تہٕ خاصِستان منٛز یہِ انٹریکشن اوسُن یِم تہٕ، کیٛازِ کہِ آز تہِ چھِ زَن بنالہٕ گژھنہِ یا کٔشیٖرِ چھِ زَن ییٚتہِ گژھنہِ، چکر چھُ لگتے تہٕ یِمن دیٖپنی زِوَن منٛز تہِ چھِ کامنیلٹیٖز۔ مزمل سہیل صاحب چھِ یِوان پتہٕ آرٹیکلز لیکھمُت کشمیری اینڈ کھاہ انٹریکشن پتہٕ۔ تِمن لنک تہِ دِمہٕ انشاءاللہ۔ تہٕ سُہ گوٚو پتہٕ تِمن سٔرٕچ کٔرِتھ۔ 19 منٛز 19th century منٛز جو مےٚ تُسن کہِ سِکھ دربار رتھو تہٕ پنجابی انفلوئنسز اوسُن گٔمٕتۍ یَس منٛز۔ اُن یوم اس 20th century, ہتھ ؤہرِگی کوٚت ووت ییٚتہِ۔ 20th century منٛز گوٚو سرویز وغیرہ ییٚتہِ خاصہٕ، مگر یہِ خاص زیوٗ تھی، یہِ کہِ نیگلیکٹ یا لنگوِسٹِک سطح، کیٛازِ کہِ تِمن تَتھ سونٛچتھٕے کہِ یہِ گٔمٕتۍ ختم گٔژھِتھ ہے نہٕ۔ مگر یِتھی آیہِ، تہٕ اَس تہِ چھِ سۄ ماے، اَس چھِ سۄ ثبوٗت یۄس وۄنۍ یہِ زبان تہِ زِندٕ۔ تہٕ انشاءاللہ آس تہِ چھِ سۄ زِندٕ۔ تہٕ 20مہِ صدی سٕنٛدِ آغاز منٛز ییٚلہِ یہِ ڈوگران سٕنٛدِ یَس منٛز اوتھو حکوٗمتہٕ منٛز یہِ خاصِستان سُنٛد علاقہٕ۔ تہٕ 1909 پانٛتہٕ 1948 تام منٛز اُدھمپوٗرَس منٛز ییٚتہِ۔ تہٕ یَسٕے وقتَس دوران آو ییٚتہِ خاصِستان منٛز تعلیٖم سُنٛد رِواج ترٛاونہٕ۔ 1930s، 40s منٛز، 20s منٛز گوٚو پرنہٕ شروٗع ییٚتہِ مانہٕ، یَتھ نہٕ تیوٗتاہ پرتے۔ تہٕ تقریٖباً یُے 20s، 30s سُنٛد یہِ وقت چھُ ییٚلہِ پیٖر مشکوٗر صاحب تہِ وۄنۍ کٔمِس شاعری یۄس خاص زیوِ منٛز۔ تہٕ تَس بعد 1948 پانٛتَے ڈسٹرکٹ ڈوڈا منٛز یہِ۔ 2007 پتہٕ تُسن پتہ آیہِ، وٕنکیٚس رامبن منٛز ییٚتہِ۔ یِم خاص چھِ، یِم چھِنہٕ صرف سینٹرل ایشیا پتہٕ آمتہٕ۔ یِم خاصِستان منٛز آز بس چھِ دُے کھاوان چھِ، یِم چھِ دوٚیَن جگہن پتہٕ آمتہٕ۔ مثلاً راجستھان، ہماچل، تہٕ یہِ نیرِ دوٚیَن جگہن پتہٕ آمتہٕ۔ تہٕ آز چھِ ییٚتی مِل کر راہ تہِ زُڑ کر وَن تہِ کھا۔ تہٕ یَس منٛز 1950s بعد یا پڑھائی اصل پٲٹھۍ شروٗع گٔے، پتہٕ تُل تہٕ دُنیا قلم أتۍ، أکۍ یَتھ یہِ نیرِ وَن تہِ زبٲنی زبٲنی اورل اَتھ آستی ٹریڈِشن، یہِ فوک لور سطح آستی۔ چَن اَتھ ہاوان تہِ، حق اَتھ ہاوان تہِ، بیت، روح، یداکھ، یِوان سارے چیٖز وَن تہِ۔ پتہٕ آیہِ اردو تہِ زبان سکوٗلن منٛز، تہٕ سُہ مطلب چھُ کہِ اردو سُنٛد اثرات تہِ چھِ گٔمٕتۍ اَسہِ یہِ پتہٕ۔ تہٕ آز چھِ زَن بال تہِ کہِ آز چھُ یہِ سُہ اثرات لیٚگۍ گژھنَس اَسہِ یہِ پتہٕ۔ تہٕ 1980s، 90s پتہٕ تُل تہٕ قلم کھاہ لیکھنہٕ وال چھِ تِمے، یَس منٛز لیکھنَس غزل لیکھچِنَے تِمے، زیادٕ شاعری کینَے، نظمہٕ لیکھچِنَے۔ تہٕ وُن آو سا مس آز ویت 21st century منٛز چھِ سُہ منٛز ویت گٔمٕژ آز۔ یَس منٛز تہِ چھِ خاص آسوٕ شاعر حضرات گٔمٕتۍ پیدٕ تہٕ آے چھِ لیکھتٕے تِمو۔ تقریٖباً یہِ پہلے first decade of 21st century یُتھُے، تَس منٛز آیہِ یہِ کِژھ موٗمٮ۪نٛٹٕس، کِژھ آرگنایزیشنز چلاونہٕ، خاشا بزمِ ادب، کوہِستانی بزم، یہِ۔ تہٕ یَس منٛز گوٚو پارٹِسِپیٹ، یا کھاہ لیکھنہِ وال چھِ تِموٕے کوٚر لِٹریچر تہِ پرٛوڈیوٗس۔ آز کہِ وقتَس منٛز کھاہ رائٹرز ایسوسیشن، سُہ تہِ اکھ موٗمٮ۪نٛٹ، یہِ تہِ اکھ کھاہ موٗمٮ۪نٛٹ، کھاہ لینٛگویج موٗمٮ۪نٛٹ۔ تہٕ یہِ آسو چینل چھُ، یہِ چھُ اکھ سوشل میٖڈیا موٗمٮ۪نٛٹ، کھاہ لینٛگویج سٕنٛد تیسٕے فیٖلڈَس منٛز۔ یوٗٹیوٗب چھُ، فیس بُک چھُ، واٹس ایپ چھُ، یِم چھِ آز نو ذرایع یِمن سۭتۍ یہِ کھاہ لینٛگویج سٕنٛد موٗمٮ۪نٛٹ تہِ جٲری تہٕ سٲری۔ کیٖژن شاعرن سُنٛد نام ون تُسنو، کیونکہ تمہِ ورٲے رہہِ یہِ اِنکمپلیٖٹ یہِ لیکچر۔ اگِجو مےٚ تُسن نام پیٖر مشکوٗر صٲبُن، یا فرسٹ ڈاکیومٮ۪نٹڈ کھاہ پویٹ چھِ۔ تمہِ علاوٕ چھِ محمد حسین نائک صٲب، بڑٕ شاعر یس کھاہ زیوٗ سن، غلام عباس مسرور صٲب، فاروق نادم صٲب، بشیر بھومرو صٲب، اقبال نائک نیلوی صٲب، امین مدن حالی صٲب، غلام نبی بلبل کھڑوی صٲب، نذیر بالی صٲب، شہباز نیلوی صٲب، شبنم شاہجہان ڈینگ تہٕ دوٚیم تازٕ شاعر چھِ اَسُن نوجوان اسیٖر شکیٖل صٲب۔ یَنہٕ علاوٕ چھُ کھاہ نثر پانہٕ تہِ آز کل، انشاءاللہ کار چل تہِ۔ کھاہ نثر تہِ چھِنہٕ ییٚتہِ لیکھنہٕ آمٕتۍ، مگر یَس پانہٕ تہِ گژھِ دھیان دیُن آسُن۔ تہٕ کھاہ نثر پانہٕ تہِ آو کار کر چھِ، تِمن نام ون آو تُسن۔ غلام عباس مسرور صٲب، یِمو چھِ تقریباً 40-50 مضموٗن، مضامین لیکھمٕتۍ کھاہ زیوٗ پانہٕ۔ مفتی ذوالفقار صٲب، یِمو چھِ کھاہ منٛز کرتہِ بیان۔ نذیر المدنی صٲب، یِمو تہِ چھِ کھاہ منٛز بیان کرتہِ۔ اسیٖر شکیٖل صٲب، یِمو تہِ چھِ کھاہ منٛز لیکھتہِ مضامین۔ ادریس نائک، یِمو تہِ چھُس مٔنٛزۍ مٔنٛزۍ لیکھتہِ کھاہ پروز۔ معراج الدین صٲب، یِمو تہِ چھِ کھاہ زیوٗ منٛز لیکھتہِ پروز تہٕ دوٚیہِ ٹرانسلیٹ کرتہِ۔ تہٕ دِشہار وَن مےٚ اوتُسن لاسٹَس پانٛژھ کہِ غلام نبی بلبل صٲب کھڑوی تِمو چھُ وَنتی، اَس چھَسم یکسان سارے کس دیومُن پام ہے، اَس چھَسم یکسان سارے کس دیومُن پام ہے، فخر سۭتۍ وَن اَس چھَسم کھاہ، یی چھُ اصلی نام ہے۔ تہٕ یَس منٛز چھُنہٕ کانٛہہ شرموٕنہِ سُنٛد ضروٗرت کہِ اَسَن پَزِ کھاہ زیوٗ وَننہِ، گی وَننہِ، گۄٹھے وَننہِ۔ ییٚتہِ آس أکِس دوٚیِس سۭتۍ مُلاقات کَرِسم، کَتھ باتھ کَرسم، تیٚلہِ پَزِ آسان کھاہ زیوٗ کَرنہِ۔ شرم سٕنٛدۍ کَتھ چھِنہٕ یَس منٛز کِژھ۔ کیٛازِکہِ مےٚ جو تُسن 4500، 5000 وُہُر گیو ہِسٹری، ہر زبان تھی یاکھ تہٕ کِنیتھی زبان ییٚکِس منٛز دی تہٕ دی پانٛژھ چاے تہٕ ساس ؤری لَچھ بٔدی زبان چھِ آز۔ یہِ جو مےٚ تُسن کِنیتھی یہِ زبان آسمانَس پٮ۪ٹھ وۄستہٕ، یِتھ نہٕ کانٛہہ نیٖج زبان کِژھ تہِ۔ تہٕ یِم چھِ سارے خۄدا سٕنٛدۍ زبانہٕ۔ نِستی نِستی وَنو تُسن یہِ اکھ شعر حسرت سراچوی صٲبُن۔ انشاءاللہ دوٚیہِ گژھِ ایک مُلاقات، دوٚیہِ کرو أسۍ کتھ باتھ یَس منٛز۔ تہٕ آز نِیو مےٚ کیٖژاہ نام یِوان شاعرن سُنٛد تہٕ دوٚیِم لِکھارِ چھِ پروز منٛز لیکھتٕے، کیونکہِ وقت چھُنہٕ یوتو، انشاءاللہ یہِ کرم أسۍ ایپِسوڈس دوٚیہِ تیٚلہِ تفصیٖل سۭتۍ نِیوم تِہُنٛد نام۔ تہٕ یِوان نام آز ہُگُس ناو نی، آسان چھِ بڑٕ بڑٕ شاعر، بہتریٖن شاعر، خاص شاعر، تِہُنٛد تہِ معذرت میٲنۍ۔ انشاءاللہ یہِ کرم أسۍ یَس منٛز الگ لِٹریچر پانٛژھ یہِ اکھ ویٖڈیو، تَس منٛز انشاءاللہ نِہوم سارنٕے سُنٛد نام۔ تہٕ گژھتے گژھتے وَنو یہِ اکھ شعر حسرت سراچوی صٲب سُنٛد۔ وۄنۍ چھِ لۄکچی یہِ دُنیا تھی مُلاقات ما ضروٗر گژھِ۔ لۄکچی یہِ دُنیا تھی مُلاقات ما ضروٗر گژھِ۔ گژھِ کۄہر سُہ بے وفا، تیتی کھیوٚتہوکھ دوٗر گژھِ۔ السلام علیکم۔